السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھَس شُکُر گُزار ییٚمہِ کشمیٖر گلوبل ٹایمٕز، بیٚیہِ أمِس سہیل مقبوٗلَن، یُس ییٚتنَس آو، ییٚمۍ سٲنۍ سختی واتنٲو عوامَس تام تہٕ اَسہِ کوٚرُکھ بھرپوٗر مدد۔ بہٕ چھَس شُکُر گُزار سہیل مقبوٗلَن تہٕ بیٚیہِ تمام عوامٕچ، یِمو میٛٲنِس مٲلِس مدد کوٚر، یِمو أسۍ خودکُشی کرنہٕ نِش بچٲے۔ بہٕ چھَس شُکُر گُزار گۄڈٕ خۄداے سٕنٛز، پَتہٕ سہیل مقبوٗلٕنۍ، بیٚیہِ ییٚمہِ چینلہِ ہِنٛز۔ سہیل مقبوٗلٕنۍ، یِم اَسہِ یور آے، یِم سٲنۍ زار بوٗزۍ، أمۍ واتنٲے عوامَس تام یِم، تہٕ اَسہِ حظ کوٚرُکھ مدد، اَسہِ حظ کوٚرُکھ اَصٕل مدد حظ کوٚرُکھ۔ تہٕ یَتھ چینلہِ حظ، یُس یہِ چینل چھِ، اَتھ بٔرِو حظ لول، اَتھ بٔرِو بھرپوٗر لول، بٔرِو اَتھ بھرپوٗر لول، بٔرِو اَتھ حظ۔ کھایا۔ آپ لوگوں نے ایک اور بے سہارے کی، ایک اور اس مفلس، اس لاچار کی آپ نے جان بچائی، ان بہنوں کی آپ نے جان بچائی، جو اس ٹائم یہ کہہ رہے تھے کہ میں اپنی کڈنی بیچوں گی، اگر کوئی خریدار ہے وہ۔ نثار میں تیری گلیوں کی، اے وطن کے جہاں چلی ہے رسم کہ کوئی نہ سر اٹھا کے چلے، جو کوئی چاہنے والا طواف کو نکلے، نظر چرا کے چلے، جسم و جاں بچا کے چلے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، آپ دیکھ رہے ہیں ان غریبوں، ان مفلسوں، ان لاچاروں، ان بے سہاروں کی آواز، کشمیر گلوبل ٹائمز، اور آپ کے ساتھ میں ہوں آپ کا میزبان سہیل مقبول۔ سب سے پہلے ناظرین کرام، ہم آپ سبھی وادی کشمیر کے لوگوں کو اور کشمیر گلوبل ٹائمز دیکھنے والے سبھی ناظرین کو ہم سلام پیش کرتے ہیں، ان کو ہم سلام پیش کرتے ہیں، ان کی ماؤں کو ہم سلام پیش کرتے ہیں۔ یہ بات آپ بخوبی جانتے ہی ہوں گے کہ گزشتہ کچھ دن پہلے، یعنی 18 اپریل 2022 کو ہم نے ایک سٹوری کی تھی، اس بے سہارے کی سٹوری کی تھی، اس لاچار کی سٹوری کی تھی، جو در در کی ٹھوکریں کھا رہا تھا، جن کے بچے، جن کی بیٹیاں رات کے وقت آنسو بہا رہی تھی، جن کے بیٹیاں جو ہے وہ رات کے وقت جو ہے رو رہی تھی، بہت رو رہی تھی۔ جی ہاں ناظرین کرام، ہم نے 18 اپریل 2022 کو ضلع بانڈی پورہ کے اس بہرآباد سوناواری علاقے میں ایک سٹوری کی تھی، جس کا جو نام ہے فیاض احمد گنائی، اور جس کو جو ہے بہت قرضہ تھا، اور اگر بات کی جائے اپنا بسر اس ٹینشن میں کر رہا تھا۔ لیکن آج آپ لوگوں نے واقعی دکھایا، آپ لوگوں نے ایک اور بے سہارے کی، ایک اور اس مفلس، اس لاچار کی آپ نے جان بچائی، ان بہنوں کی آپ نے جان بچائی، جو اس ٹائم یہ کہہ رہے تھے کہ میں اپنی کڈنی بیچوں گی، اگر کوئی خریدار ہے وہ لے جائے۔ لیکن آج یہ بہن، جب ہم یہاں آئے، خدا کی قسم، یہ ہنس رہی تھی، ان کے وہ ہونٹوں پہ وہ مسکراہٹ تھی، وہ ہم یہاں بیان نہیں کرنا چاہیں گے۔ اور اگر ان کی بات کی جائے، اس کی ماں کی بات کی جائے، یا اس فیاض احمد گنائی کی بات کی جائے، یہ بھی بہت خوش تھا۔ اور سب سے پہلے ایک اور بار آپ کو ہم مبارکبادی پیش کرتے ہیں، آپ کو ہم وہ سلام پیش کرتے ہیں کہ ہمارا پیار بھرا سلام آپ پہلے قبول کیجئے کہ واقعی آپ کے ماؤں میں وہ جذبہ ہے، آپ کے ماؤں نے ایسے بیٹے کو جنم دیا ہے جو بیٹا ان مفلسوں کی مدد کرتا ہے، ان لاچاروں کی مدد کرتا ہے، جن کو خدا کے سوا اس دنیا میں کوئی پوچھنے والا ہی نہیں ہوتا ہے۔ اور ہماری بھی ہمیشہ یہ کوشش رہتی ہے کہ ہم ان جیسے لاچاروں، ان جیسے غریب مفلسوں کی آواز بنیں، ان جیسے غریبوں کی آواز بنیں، ان کی آواز ہمیشہ آپ تک پہنچائیں۔ اور ہمیشہ ہم نے آپ تک یہ آواز پہنچائی، اور آپ نے آج تک بہت ساری مکانات تعمیر کروائے، آپ نے بہت سارے فیملیز کی جو ہے ان کی آپ نے جان بچائی۔ آج جو یہ سٹوری ہے یہ کلوز ہونے والی ہے، تو عوام سے یہ گزارش ہے کہ اب ڈونیشن کرنے کی کوئی ضرورت نہیں ہے۔ اب آپ نے فیاض احمد گنائی جو ہے، اس کی بیوی جو ہے، اس کے جو بچے ہیں، اس کی جو یہ بیٹی ہے، یہ آج بہت خوش ہے۔ ان کے جو ہونٹ ہے، مسکراہٹ ہے ان کے ہونٹوں پہ۔ تو ہم ایک اور بار مبارکبادی آپ لوگوں کو دیتے ہیں اور اس کشمیر گلوبل ٹائمز کی وساطت سے ہمیشہ ان غریبوں کی مدد ہوئی، اور انشاءاللہ الرحمن آنے والے وقت میں بھی ان کی جو ہے، ان کی آواز ہم خود بننے کی کوشش کریں گے، ان کی آواز آپ لوگوں تک ہم ضرور پہنچانا چاہیں گے۔ تو ان سے بھی آج رائے جاننا چاہیں گے کہ یہ آج کتنے خوش ہیں اور یہ اپنی خوشی کا اظہار آپ کے سامنے کریں، کیونکہ آپ آپ لوگوں کو بھی یہ پتہ ہونا چاہیے کہ ہم نے کسی اکاؤنٹ میں پیسے ڈالے، وہ وہاں آئے کہ نہیں، وہ کسی کام کو لگ گئے کہ نہیں۔ تو ان سے بھی آج مزید جاننے کی کوشش کریں گے، کیونکہ اس ٹائم یہ بہت رو رہے تھے، بہت رو رہے تھے۔ تو آج ان سے ہی جاننے کی کوشش کریں گے۔ تُہۍ ؤنۍ تو فیاض صٲب، تُہۍ چھِوا خۄش چھِوا تُہۍ؟ کٕمو مُصیٖبت ٲسِو تۄہہِ اَمہِ برٛونٛہہ وٕچھمٕتۍ؟ کٕمو مرحلہٕ وٕچھوٕ تۄہہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ حظ چھُس شُکُر گُزار یِمو بایو میٲنِس یَتھ عیالَس بیٚیہِ زُو پھیوٗر، یُتھ عیال میون اوس تیار مرنَس۔ اَکھ نِچ ٲس مےٚ بَکوَٹ کٕننہٕ خٲطرٕ تیار، تہٕ مےٚ حظ آیہِ سہوٗلیت۔ بہت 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 شُکُر چھُس بہٕ گۄڈٕنٮ۪تھ چانہِ چینلہِ ہُنٛد، گلوبل ٹایم کیٛاہ چھُ یہِ؟ کشمیر گلوبل ٹایم، اَمیُک چھُس بہٕ بہت بہت شُکُر گُزار کہِ مےٚ ووت اَمہِ سۭتۍ واریاہ سہوٗلیت۔ اَسہِ کوٚرُکھ بھرپوٗر مدد اَصٕل پٲٹھۍ۔ خۄدا تھٲینو وار، خۄدا تھٲینو وار، خۄدا تھٲینو وار۔ ییٚتہِ چھُنہٕ بہٕ کیٛاہ دِمو واپس، مگر تۄہہِ چھُو خۄدایَس نِش مُجرٲیی۔ بِلکُل۔ تہٕ اَمہِ برٛونٛہہ اوسوا تۄہہِ کانٛہہ نفر یور آمُت ییٚمہِ؟ کٕہٕنۍ نہٕ حظ، اَسہِ لوٚگ نہٕ کٲنٛسے در دِل حظ، اَسہِ لوٚگ نہٕ کٲنٛسے در دِل۔ در دِل لوٚگ اَسہِ خۄدا تہٕ خۄداے سٕنٛدِ رسوٗلَن، بیٚیہِ لوٚگ سہیل مقبوٗلَن۔ در دِل لوٚگ اَسہِ سہیل مقبوٗلَن۔ تہٕ بیٚیہِ ما چھِو تُہۍ یِمَن یَژھان کینٛہہ وَنُن حظ؟ بَس شُکُر چھُس بہٕ یِمَن کَران، یِہُنٛد شُکریہ چھُس بہٕ کَران، بہٕ کَرٕ وَل یِہُنٛد یہِ نَکھٕ، یِمَن چھِ خۄدایَس نِش مُجرٲیی۔ چلو، بات کرنے کے لیے آپ کا بہت بہت شکریہ۔ تو اس بہن سے بھی ہم جاننے کی کوشش کریں گے اور اس کے بعد جو ہے اس کی ماں سے بھی جاننے کی کوشش کریں گے کہ یہ آج کتنے خوش ہیں، اپنی خوشی جو ہے، اپنی خوشی آپ کے سامنے وہ اظہار کرنا چاہیں گے۔ تو بیٹا، گۄڈٕنیتھ چھِ تۄہہِ أسۍ مبارک بادی کران تۄہہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بِلکُل، پننٮ۪ن یِم باین واین۔ بہٕ حظ چھَس شُکُر گُزار یِمَن پننٮ۪ن باین بیٚنٮ۪ن ہُنٛد، یِمو میٲنِس مٲلِس کوٚر مدد۔ بہٕ ٲسٕس بَکوَٹ کٕننہٕ خٲطرٕ تیار۔ یِمو کوٚر میٲنِس مٲلِس عزت، یِمو بچٲو سون عزت، بچوو یِمَن اَسہِ بیٚنٮ۪ن ہُنٛد عزت، تاکہِ أسۍ تُلہو نہٕ غلط قدم۔ اگر اَسہِ گرِ ٲس سختی، أسۍ تُلہو نہٕ غلط قدم کینٛہہ۔ یِمو بچٲے أسۍ تَمہِ نِش۔ بِلکُل۔ یِمو کوٚر میٲنِس مٲلِس یہِ مدد۔ بہٕ حظ چھَس واریاہ زیادٕ شُکُر گُزار۔ بیٚیہِ چھَس بہٕ سہیل مقبوٗلُن شُکُر گُزار، اَمہِ کشمیٖر گلوبل ٹایمزُک شُکُر گُزار۔ یوٗتاہ تیوٗتاہ حظ چھَس بہٕ وَنان، یِمَن لوٗکَن اپیٖل کَران زِ یِم کَرَن یَتھ چَنلہِ، کَرَن یِم بھرپوٗر سپورٹ۔ بیٚیہِ ما چھِو تُہۍ کینٛہہ یَژھان وَنُن؟ شُکریہ۔ خۄش چھِوا تُہۍ؟ چھِوا خۄش؟ پوٚز ؤنۍزیو۔ آ، شُکُر، الحمدللہ سر۔ اوترٕ ٲسۍ أسۍ سر خودکُشی کرنہٕ خٲطرٕ ٲسۍ أسۍ اوترٕ تیار سر۔ آز چھِ أسۍ واریاہ زیادٕ خۄش زِ اَسہِ میلیو اَمہِ سۭتۍ واریاہ زیادٕ مدد۔ تہٕ ییٚمہِ سۭتۍ چھِ تۄہہِ واقعی میلیوا تۄہہِ مدد یِم کشمیٖر گلوبل ٹایمز سۭتۍ حظ؟ اہن حظ سر، واقعی بہٕ حظ چھَس تَوَے تہٕ مامَن یِمَن باین بیٚنٮ۪ن کران گُزٲرِش زِ تِم کرن یَتھ چَنلہِ واریاہ زیادٕ سپورٹ، تاکہِ یِم باقی غریٖب چھِ، مُفلِس چھِ، تِمَن تہِ میلہِ مدد اَمہِ سۭتۍ۔ چلو شُکریہ۔ تہٕ موج، تُہۍ تہِ ؤنۍ تو پَنٕنۍ الفاظ، تُہۍ تہِ ؤنۍ تو سُہ پَنٕنۍ، یُس تۄہہِ سُہ أنٛدرٕ کَتھ چھو اَکھ چھُپہِ تھٲومٕژ، تہٕ تُہۍ تہِ کٔرِو تُہۍ پیش، کیٛازِ تُہۍ ٲسِو اوترٕ سَخ ٲسِو تُہۍ وَدان۔ اللہ پاک کی قسم، یہ اس ٹائم بہت رو رہے تھے۔ تو اس ماں سے بھی جاننے کی کوشش کریں گے، کیونکہ آج یہ بہت خوش ہے، خدا کی قسم، بہت زیادہ خوش ہے۔ اس سے بھی جاننے کی بھرپور کوشش کریں گے۔ تُہۍ ؤنۍ تو موج، تُہۍ چھِوا خۄش؟ السلام علیکم۔ پننٮ۪ن باین۔ بہٕ چھَس پننٮ۪ن باین کران گُزٲرِش۔ بہٕ ٲسٕس اوترٕ وَدان تہٕ پرٛژھان، کیٛازِ کہِ مےٚ اوس نہٕ کانٛہہ سہاراوٕے۔ بِلکُل، ہُمن یِم تُہۍ وٕچھان چھِو وٕنکیٚس۔ مےٚ اوس مکان تہِ دوٚدمُت، مےٚ ٲس مطلب واریاہ پرابلم گٔمٕژ۔ مےٚ ٲس بٔچی وَنان بہٕ کٕنہٕ بَکوَٹ، مگر سۄ ٲس نہٕ زَران سٲنۍ ژھرٛٹھ ژھرٛٹھ کِہیٖنۍ۔ تہٕ شُکُر خۄداے سٕنٛز گۄڈٕ، پَتہٕ چٲنۍ ییٚمہِ چَنلہِ ہِنٛز، کیٛازِکہِ مےٚ کوٚر یِمو واریاہ مَدَد، واریاہ واریاہ ہیٚلٕپ۔ بہٕ چھَس شُکُر گُزار گۄڈٕ خۄدایَس تہٕ خۄداے سٕنٛدِ رسوٗل سُنٛد، پَتہٕ أمِس سہیل مقبوٗلٕنۍ تہٕ پَتہٕ یِمَن پنٛنٮ۪ن بایَن ہِنٛز، بیٚنٮ۪ن ہِنٛز، یِمو ہیٚلٕپ کوٚر، مَدَد کوٚر۔ کیٛازِکہِ مےٚ اوس نہٕ کٕہٕنۍ تہِ ہٮ۪وان ناو، نہ اوس کانٛہہ ییٚتٮ۪ن واتان۔ بہٕ چھَس شُکُر گُزار گۄڈٕ چٲنۍ، ژٕ آکھ ییٚتٮ۪ن، ژےٚ ہٲوٕتھ اَسہِ اَصلٕچ وَتھ، کیٛازِکہِ ژےٚ واتنٲوِتھ أسۍ جایہِ مُقامَس پٮ۪ٹھ۔ تہٕ یَتھ چَنلہِ ہِنٛدۍ وساطت، یِم چَنلہِ بارَس منٛز کیٛاہ چھِو تُہۍ یَژھان وَنُن؟ اَتھ چھِ، مان ژٕ، بہٕ چھَس وَنان، اَتھ چَنلہِ بٔرِو سا لول، کیٛازِکہِ یہِ چھِ غریٖبَن غُرباتَن ہیٚلٕپ کَران، مَدَد کَران، تھوٚد تُلان، پَتھر پیٚمتٮ۪ن تُلان تھوٚد۔ چلو شُکریہ۔ تُہۍ ما چھِو یَژھان ییٚمہِ چَنلہِ موٗجوٗب وَنُن پنٛنٮ۪ن باین؟ کوٗتاہ شُکُر کَرٕ بہٕ اَمہِ چَنلہِ ہُنٛد، کوٗتاہ شُکُر کَرٕ؟ بہٕ چھُس نہٕ، میٛٲنۍ زبٲنی چھَنہٕ۔ پریشان تھا، خدا کی قسم، بہت بہت زیادہ پریشان تھا اس ٹائم، اللہ پاک کی قسم، ہم جانتے ہیں کہ یہ کتنا پریشان تھا اس ٹائم، بہت زیادہ۔ تہٕ یَتھ چَنلہِ بارَس منٛز کیٛاہ چھِو تُہۍ یَژھان پنٛنٮ۪ن تِمَن باین یِم مدد چھِ کَران؟ تِم مدد، تِمَن چھِ خۄداے سُنٛد، بہٕ اوسُس دَپان، تِم کۭتیٛاہ بنٛدٕ اَصٕل چھِ، کۭتیٛاہ چھِ تِم خۄداے سٕنٛدۍ خۄش نصیٖب بنٛدٕ، یِم یِمَن ٹایمَن، مےٚ یوت نہٕ کینٛہہ، یِم مےٚ یوت نہٕ کینٛہہ، یِم مےٚ وغٲر تہِ چھِ واریاہ واریاہ یِمَن ہٕنٛز مدد آو کَرنہٕ۔ تِم تہِ چھا حضرت اِنسان، اِنسان۔ یَتھ چَنلہِ بارَس منٛز کیٛاہ چھُ، یَتھ چَنلہِ گژھِ لول بَرُن حظ، لول بَرُن، لول بَرُن، لول بَرُن۔ گوٚو لول بَرُن، سَتو سَتو اَتھو لول بَرُن۔ کیٛازِکہِ مےٚ ہی آسَن خبر کۭتیٛاہ بٲے، تِمَن تہِ کٔرِن خۄدا پَننہِ یٲری، تِہِنٛدِ پَتہٕ کٔرِن مےٚ تہِ۔ ییٚلہِ یہِ چھِ سٔہلاب حظ، ییٚلہِ یِوان چھِ یہِ کٲنٛسہِ، یہِ چھِنہٕ پَتہٕ وٕچھان۔ پَتہٕ چھِ واریاہ گٮ۪لان تہِ، وۄنۍ تِمَن تہِ کیٛاہ کَرو وۄنۍ؟ خۄدا چھِ پٮ۪ٹھ کَنۍ حظ۔ آ۔ یُتھُے یوت چھُنہٕ کینٛہہ، واریاہ چھِ دِوان نٮ۪بر تہِ دِوان نیرنہٕ۔ ہمسایہِ گٔری چھِ، یِم پننہِ گامٕکۍ چھِ، وۄپر گامٕکۍ چھِ، أڑۍ آسان لٮ۪کہٕ کڑان۔ اَڑٮ۪ن آسہِ تیُتھ توفیٖق، دَپان آسان، "اے، یہِ چھُ کالہٕ چھِ آسان شاہ، صُبحَس چھِ گدا۔" خۄدایَس پَتہ، بیٚیہِ وٕچھِتھ ژےٚ۔ سٲنۍ حالت ٲس گۄڈٕ خۄدایَس پَتہ، بیٚیہِ وٕچھِتھ ژےٚ۔ کیٛازِکہِ بہٕ چھَس خاندانٕچ کوٗر، مےٚ ترٛوو سُہ تہِ أتی۔ ییٚلہِ مےٚ پَنٕنۍ سختی گٔے نا، مطلب، پرٛابلِم گٔے نا واریاہ، مےٚ وٕچھ نہٕ پنٛنِس کالَس کِہیٖنۍ، کیٛازِکہِ بہٕ گٔیَس مجبوٗر اَتھ چَنلہِ دِنہٕ خٲطرٕ۔ ییٚلہِ مےٚ پٔتۍ کِنۍ، آ، مےٚ ووت مَدَد۔ کیٛازِ ووتُم نہٕ؟ اَمہِ چَنلہِ سۭتۍ ووت مےٚ مَدَد۔ مےٚ گٔے، مطلب، بہٕ گٔیَس، مےٚ گوٚو روح تازٕ، کیٛازِکہِ مےٚ ٲس، مطلب، واریاہ پرٛابلِم، مےٚ ٲس واریاہ یہِ، مےٚ ٲس نہٕ کانٛہہ حِساب کِتابٕے۔ بہٕ ٲسٕس ٹٮ۪نشَنی زَن گژھان، خۄدا بَچٲیِن، اگر نہٕ مےٚ یہِ چَنَل کَرِ ہے۔ چلو، بات کرنے کے لیے آپ لوگوں کا بہت بہت شکریہ، اور آپ لوگوں کا بھی، آپ لوگوں کو ہم فرسٹ آف آل ہم آپ کو سلام پیش کرتے ہیں کہ واقعی آپ میں وہ جذبہ ہے، واقعی آپ میں وہ جذبہ ہے، آپ میں انسانیت کا جذبہ ہے۔ مین چیز جو ہے انسان میں، وہ انسانیت کا جذبہ ہونا چاہیے۔ تو اگر بات کی جائے، پچھلی بار یہ اس ٹائم جو ہے ہمارے گھر بھی آئے تھے اور پرسنلی بھی بتایا تھا کہ ہمیں یہ پرابلم ہے، لیکن جب ہم اس ٹائم موقع پہ آئے، ہم نے واقعی یہاں پہ دیکھا کہ نہیں، ان کو یہاں پریشانی ہے، یہ مصیبت میں اس ٹائم پھنس گئے ہیں۔ لیکن ہمیشہ آپ اس کشمیر گلوبل ٹائمز کو سپورٹ کیجیے گا، اس کو پیار و محبت دیجیے گا، کیونکہ جو بھی سٹوریاں ہم کرتے ہیں اور بہت ساری سٹوریاں آج تک کی ہے اور آپ لوگوں نے ہر کسی کی مدد کی ہے، ہر کسی کا جو ہے مکان تعمیر ہو گیا ہے۔ لہذا ایک اور بار سے گزارش ہے آپ لوگوں سے کہ ہمیشہ اس کو آپ سپورٹ کیجیے گا، نہ جھکنے والے، نہ تھکنے والے اور نہ رکنے والے۔ اور ان فیملی کی بھی مدد ہو گئی، یہ فیملی بھی آج خوش ہے، یہ بہن بھی آج خوش ہے جو اس ٹائم در در کی ٹھوکریں کھا رہی تھی، ان کی آج مدد ہو گئی۔ تو اس میں اب ڈونیشن دینے کی کوئی ضرورت نہیں ہے، اب ان کی بھرپور مدد ہو گئی۔ تو اسی طرح آپ باقی فیملیوں کی بھی آپ مدد کیجیے گا۔ تو آج کے اس اسپیشل، آج کے اس سٹوری میں ہم اتنا ہی چاہتے ہیں۔ ہمیں اپنی دعاؤں میں آپ یاد رکھیے گا اور اپنے آپ کا بھی خیال رکھیے گا اور ان کا بھی آپ خیال رکھیے گا جن کو کوئی خیال نہیں رکھتا۔ تو آج کی اس اسپیشل سٹوری میں اتنا ہی۔ دیجیے اپنے میزبان سہیل مقبول کو اجازت۔ خدا حافظ۔ Subscribe Kashmir Global Times YouTube channel and push the bell icon for more updates.